ٹرین بنٲومٕژ یہِ چھِ آمٕژ سورُے پوٗرمٕژ، یِم ہسا چھِنہٕ ٹس یا مس تہِ گژھان اتھ منٛز ترٛوو وۄنۍ پیٖر ییٚکیاہ یہِ بورڈ کھٲلِتھ، یہِ بورڈ تہِ کھٲلِتھ اتھ منٛز یِمو ہسا ترٛوو وۄنۍ اتھ منٛز یہِ ٹیبٕل گژھان حظ دھرمسالہِ تانۍ، بیٚیہِ چھُ گژھان نَوِ دھرمسالہِ پٮ۪ٹھ نَوِ نَوِ پٮ۪ٹھ چھُ یہِ کھسان درگاہ وَتھ، سُہ چھُ مشہوٗر وَتھ، تہٕ یَتھ چھِ یہِ سرفیس ڈرین بَنٲومٕژ حظ آر این ڈی یَن آز برونٛٹھ 5-6 ؤری، مگر یِمن 7 ؤرۍ یَن منٛز آیہِ نہٕ یَتھ کُنی وقتہٕ صفٲیی کَرنہٕ، یہِ آیہِ سورُے پوٗرنہٕ۔ وۄنۍ چھُ اَفسوٗسُک مُقام یہِ کہِ یَپٲرۍ آیہِ سۄ بِجلی ہِنٛز اَکھ نٔو سِکیٖم، یِم سِٹریٖٹ لایٹہٕ لاجَکھ، تَمچہِ کیبٕل تارٕ دَباوِ تِمو أتھۍ منٛز، ییٚلہِ تِمن کیبٕل تارٕ ٲس کَرٕنۍ اَنڈر گرٛاوُنٛڈ، اَنڈر گرٛاوُنٛڈ کھوٚن نہٕ تِمو کِہیٖنۍ، نٮ۪صفہٕ ژھٕنِکھ سۄ یَتھ سرفیس ڈرٛینہِ منٛز، پٮ۪ٹھ ژھٕنہوس مَل، یہِ آیہِ ڈرٛینٕچ گٔے سٲرٕے فِل اَپ تٔتھۍ منٛز، بہٕ منٛز چھِ اَتھ منٛز سۄ کیبٕل تار تہِ أتھۍ اَنٛدَر، اَمہِ سۭتۍ چھُ وۄنۍ گژھان بوٚڑ مُشکِل یہِ اگر معموٗلی بٲرِش تہِ چھِ یِوان، سُہ چھُ نٮ۪صٕف سَڑک گژھان آبَس تَل، وَتہِ پَکوٕنٮ۪ن چھُنہٕ یِوان پَکنہٕ کینٛہہ، خاص کَر چھُ یَتھ دٔچھِنۍ کھوپٕرۍ مَقبَر، سٲرسٕے ڈاوُن ٹاونُک مَقبَر چھُ ییٚتٮ۪ن آس پاس، لُکَن اگر توبوٗتَس منٛز مۄیت چھُ آسان تِمَن چھُنہٕ سُہ یِوان پَکناونَے، تِکیٛازِ اورٕ چھِ یِوان گاڑِ، تِمَن چھِ چھِکہٕ کھَسان سٲری، پَلَو چھِ گژھان خراب تَمہِ سۭتۍ مٔکرِ آبہٕ سۭتۍ۔ أسۍ چھِ مہربٲنی تہٕ مہربٲنی کٔرِتھ آر این بی کٮ۪ن حُکامَن یہِ گُزٲرِش کَران کہِ تِم دیٖتَن خۄدا را یَتھ نَوِ پٮ۪ٹھ چھِ سَڑک کھَسان دھرمسالہِ تانۍ، یَتھ دیٖتَن تَوَجہ تِم دٔچھِنۍ کھوپٕرۍ، اگر یَتھ سرفیس ڈرٛینہٕ اَسہِ بَناوِ منٛز چھِ تِم چھا ناوٕ خٲطرٕ کِنہٕ تِم آسہٕ تَمِچ بِلَے آز کَڑنہِ، مارچَس منٛز ژھٕنٮ۪کھ آز برونٛٹھ 5-6 ؤری بَنٲوِتھ، نہ چھُ اَتھ واچَر، نہ چھُ اَتھ تِہُنٛد نَفر کانٛہہ یِوان، تہٕ بٔلکہِ چھُ وۄنۍ تَمہِ آیہِ یہِ آر این یَتھ پی ڈی ڈی یَن بَنٲو یَپٲرۍ سِٹریٖٹ لایٹَن ہِنٛز اَکھ نٔو سِکیٖم، دوٚپُکھ یِم ہَسا چھِ سِٹریٖٹ لایٹہٕ، تِمَن ٲس کیبٕل تار ترٛاوٕنۍ اَنڈَر گرٛاوُنٛڈ، تَتھ ٲس أرٕتھ ایٚکٕسکویشَن کَرٕنۍ، سُہ آیٹَم دِن تِمَن ڈِپاٹمٮ۪نٛٹ مُجراہ، مگر تِمو ژھٕنۍ أتھۍ سَرفیس ڈرٛینہِ منٛز، یۄس أسۍ تۄہہِ تار تہِ ہاوو، سۄ تار چھِ سٲرٕے ییٚتہِ ڈرٛینہِ منٛز، یَتھ گوٚژھ مہربٲنی تہٕ مہربٲنی۔